سامعین کرام، محترم المقام، سانے اٹھاتھو عزیز بچو، نوجوان ساتھیو، بایو، بزرگو تو دوستو، دور و نزدیک پر تشریف آنن والو، نیک احوال، ٹرجس نبی صلی اللہ علیہ وآلہ وآصحابہ وسلم سنجو خوش نصیب امتیو تو غلامو، گرس اندر تشریف فرما، پردہ نشین خواتین و حضرات، ماجوت بینیو، السلام علیکم ورحمت اللہ وبرکاتہ. جزاکم اللہ خیرا فی احسن جزا فی الدنیا والآخرہ. اللہ تعالیٰ سندس ذات علویت سن، ذات وحدانیت سن، ذات قدرت سن چبے شمار حمد و سنت تعریف تسباق ربی کائنات سندس علویت سن. ان اللہ تعالیٰ اس حسب معمول یت جمعت المبارک کس عظیم دوہسمن جمع کے اور یہ جب اتنا سوبیک قال اللہ و قال رسول صلی اللہ علیہ وآلہ وآصحابہ وسلم سماعت کرو، اللہ تعالیٰ سکروں یہ دعا ربی کائنات من انسان قدر یہ دعا آزادی از نار جہنم. خطبہ مسنونس من کر میں تہ باشعور مسلمان برو کئی اک آئے کریمہ تلاوت پارہ نمبر وو سورہ عنکبوت آیت نمبر 65 اتھ من اللہ تعالیٰ فرماوان. چونکہ آج کل اس گفتگو نماز حوال نماز کتا ضروری چھ اکس مسلمانس قدر اتھ کتا اہمیت چھ سانس دینس من، چونکہ پتم جمعہ اس تھی مول صبح آمد تم اس بیان کورمت بدلس موضوعس پہ اور اس میں پن موضوع اس تم پتم جمعہ اس کرے اختتام نبی پاک صلی اللہ علیہ وسلم کی معراج شریف پہ واپس آئے یمو کس ڈر انیت امتس سوس نماز تک نماز پٹی کرو اس آز کیا گزر شاہ اس خدمت اس عرض تو الغرض اللہ تعالیٰ چھو قرآن پاک اس من فرماوان امی نماز ان حوال فرماوان ان الصلاة تنہا شباش ان الصلاة تنہا عن الفحشاء والمنکر والمنکر. اللہ پاک فرماوان بے شک چھئی نماز بے شک چھئی نماز دور تھوان اکس بندس دور تھوان اکس بچاوان چھئی اکس بندس کمینش والفحشاء والمنکر فحش کامیونش تو بر کامیونش فحش کام گئی اللہ تعالیٰ بچین غیبت کریں چغل خوری کریں اللہ یعوذ باللہ زنا من مبتلا روزوں ابزس من مبتلا روزوں یہ گئی فحش کام اور منکر کام گئی اللہ تعالیٰ سے ذاتس من کن تی رہی شرک کرو یم چھ یم کام مگر نماز متعلق فرماؤں یہ نماز پڑھن سے انسان دونوں چیزوں نش دور روزان فحش کام نش تو بر کام نش چونکہ فحش لفظ واحد یہ اخ تو فحشا امی جمع فحشا امی جمع گو واریہ جمی جمع کام نش نماز دور تھوان اکس بندس ون اخ آئے کریمس پہ دوستو یس یہ سورہ عنکبوت آیت نمبر 65 میں تہ برہ تلاوت کر امی ترجم تم ات آئے کریمس متعلق اعتراض گسان شباش کیا گسان اعتراض فرماون اعتراض کرن وج اعتراض کرن یل اخ نماز اکس بندس دور تھوان بر کامیو تو فحش کامیو نش یہ صحیح مگر تیل کیا دنیا من پانچ وقت نماز پڑھن ول تر بر کام من ملبس روزان کیاز دعویٰ قرآن پاک یہ تمام دور بر کام نش فحش کام نش مگر تیل کیا وچان یا دنیا من نماز خلق پران غلطس من ملبس آسان بی پانچ وقت نماز
نماز تہ خلق پران اور سود خوری من ملوث آسان نماز تہ پران اور ہر کن گناہ کبیرہ من تم لکھ ملوث آسان کی قرآن آیت ہک غلط ثت علیہ اللہ یہ قرآن پاک دعویٰ کران قرآن پاک دعویٰ کران نماز تھوان اکس بندس دور بیہی تو بر کام نش تیل کی نماز گزار کران بر کام بیہی نس کام کیماز ات کت جواب مفسرین کرامو دہ جواب کر دم پیش کتیا دہ جواب بہ کر چند کی گزارشات تہندس خدمت سن عرض نمبر اخ جواب یت کت نماز اگر بندس بر کام تو فحش کام نش دور تھوان تیل کیا بند گناہ سے مبتلا گسان گوڈنک جواب نماز چونکہ یہ جامع العبادہ یہ تمام عبادت جمع یل اللہ تعالیٰ سن اخ بند نماز نہ پران نماز ات نماز من نماز یوت ثواب امس ملان امس چیزن ہند ثواب ام مزید ملان مثلاً ات نماز من تقبیری تحریمیہ پران گوڈن اللہ اکبر یہ گوڈنچ تقبیر کران اتنا تقبیری تحریمیہ اتنا تقبیری تحریمیہ امی موجود کیازکہ ام کو دنیا ییتس کالس پنس پانس پہ حرام توے ونان تقبیری تحریمیہ کورنا دنیا میں حرام گو یل دنیا کور حرام ات نماز من ہوں کھ بات کرتی ملو ات خاموشی ہند تہ ثواب ات نماز من ہوں یہ کم چیز کھیت چیت کہین تہ ملو روزدری ہند ثواب ات نماز من ہوں ات نماز من تلاوت کلام اللہ کران ملو تلاوت تہ ثواب رکوع سجود بے شمار ارکانات ات نماز من بجا انان گویا کی نماز امس بندس بس کت جواب دن گویا کی نماز بزبان حال نماز زن تمس بندس ونان نماز زن تمس اے بند نماز ادا کرن والے سی ون اسک نماز اندر اکیا کن عبد و اکیا کن سعین پران سی ون اللہ تعالیٰ سن تحلیلات اسک بیان کران اللہ تعالیٰ سن تسبیحات اسک بیان کران اللہ تعالیٰ سن حضر تو بجر اسک نماز من ون بیان کران مگر کیا وجہ سلام پھرتی یان سہ بازرس من نیران چھ یان ام سلام نش نماز نش فارغ گسان چین حالات کیا متضاد گسان متضاد شباش چین حالات کیا بدلان اوتان اگر اقرار آسان نماز من کران بس رب سن بند بہ مان رب سن تمام احکامات بہ پک صراط المستقیمس پہ اور خدایا آسان منگان ذات نماز من اہدنس صراط المستقیم مگر سلام پھرتی کیا کت گسان صراط المستقیم اہ کت جواب دم مفسر فرما بوجھو وجہ کیا یہ نماز امس بزبان حال ہی آسان ونان اے نماز میں ادا کرن والے ات پہ اس ذکر اذکار کران لہذا کرت اگر چون حال نماز اندر آسان ربس کن اور سلام پھرت چون حال شیطان سن گسان یہ نسا چھن اکس مسلمان سن روش کی یہ اکس مسلمان سن طریق اس دو پالسی بنائے ز پالسی نماز من روز اکس حالتس من سلام پھرت روز پہ بدس حالتس من امس ون منافق امس ونان منافق اس نماز من اخ اور نماز پتہ آ بیاہ مگر ییتس کالس یہ بند نماز من آسان یہ توتان زنح کران خدا بچن یہ ثور کران یہ گو اخ مانا اخ جواب نماز ام اعتبار ام سات گناہ نش تو بے حیی نش دور تھوان اخ جواب خود کہ دویم جواب مفسر فرماؤں چونکہ دپان یل اخ بند خوشو تو خوشو سان نماز ادا کران شباش خوشو تو خوشو سان آسان نماز خوشو تو خوشو گو دلچ کیفیت تک اللہ تعالیٰ سن آ جسم تک آن اللہ تعالیٰ سے کن خوشو تو خوشو سان یل اخ بند نماز پہ نا نماز پہ ادا کر مسلسل یلی یہ خیال تھائی مے رب وچھان پانچن وقتن یلس یہ خیال مکمل روز پہ سوال یہ کر زہ گنا کیل امس ذہنس تو دلس من یہ خیال وقت گھ رب وچھان مے رب وچھان ممکن یم سات یہ گنہ کر خطر گھ
تمہِ گۄناہ کٲم کرنہٕ وِزِ ییٚمِس خیال مےٚ چھُ رۄب وٕچھان. یہِ چھُ دوٚیِم جواب. نٮ۪ماز کِتھ کٔنۍ چھِ أکِس بنٛدس بے حیٲیی تہٕ بُرٕ کامہِ نِش بچاوان؟ نمبر ترٛےٚ، اِمام بغوی رحمتہ اللہ تعالیٰ علیہ چھِ فرماوان حدیث اکھ انان، دپان رسول کریم صلی اللہ علیہ وسلمس پتہٕ اوس اکھ شخص نٮ۪ماز پران امام الانبیاءس پتہٕ، امام الانبیاءس پتہٕ اکھ شخص اوس نٮ۪ماز پران. صحاب صٲب کوٚر اکہِ دۄہ بارگاہ نبوی صلی اللہ علیہ وسلمس منٛز عرض، تاٹھ نبی صلی اللہ علیہ وسلم، اکھ شخص حظ چھُ نٮ۪ماز پران تۄہہِ پتہٕ، سلام پھِرِو سُہ ژوٗر کران، شباش سلام پھِرِو سُہ ژوٗر کران. حضوٗر علیہ صلاتُ وسلامو فرمو واپس جواب، فرموس تُہۍ وٕچھو صحابو، اکھ نتہٕ اکھ دۄہ واتہِ یہِ نٮ۪ماز بنہِ ضروٗری تٔمِس تھوٚر بُرٕ کامیو نِش، یعنی اکھ دۄہ واتہِ ضروٗر زِ نٮ۪ماز بنہِ تٔمِس وجہ بُرٕ کامہِ تہٕ فحش کامہِ دوٗر کرنہٕ خٲطرٕ، یہِ بنہِ تٔمِس دیوار اکھ، یہِ بنہِ کھوٚر اکھ تٔمۍ سٕنٛدِ خٲطرٕ، اکھ نتہٕ اکھ دۄہ واتہِ. ژوٗرِم جواب چھُ مُفسر فرماوان، کٲشِر مِثال دِمہٕ بہٕ اَتٮ۪تھ، کٲشِر مِثال وٕچھِو حظ، ییٚلہِ اکھ زٔمیٖندار چھُنہ آسان زٔمیٖندٲری کران یا موٚزوٗر پیش چھُ آسان موٚزوٗرۍ کران، أمۍ سُنٛد لِباس چھُ تَمہِ ساتہٕ آسان بدل، یہِ چھُ مُفسِرو فرمومُت مِثال، شباش أمۍ سُنٛد لِباس چھُ تَمہِ ساتہٕ آسان، یہِ چھُ آسان ناپاک پَلوَن منٛز موٚزوٗرۍ کران، یا خُدٲے وَنو یَتھ أسۍ، یہِ چھُ آسان میٚژِ منٛز کٲم کران، میٚژِ ہِنٛز خُدٲے چھُ آسان کران، چوٗنٛکہِ أمۍ سٕنٛدۍ پَلو چھِ ناپاک گژھان. مُفسِر چھِ یِتھَے کٔنۍ سَمجاوان کِتھ کٔنۍ چھِ یہِ نٮ۪ماز أکِس اِنسانَس تھاوان بے حیٲیی تہٕ بُرٕ کامہِ نِش دوٗر، فرماوان ییٚلہِ یہِ موٚزوٗر شامَن چھُ چھُٹی کران، پَتہٕ لاگان چھُ یہِ نوٚو لِباس، صاف پاک فرٛٮ۪ش لِباس چھُ یہِ لاگان، پَتہٕ زَن وَنہاو أمِس أتھۍ نٔیِس لِباسَس منٛز کَر ژٕ یِہوٚے کٲم یۄس ژےٚ دۄہَس کٔرٕتھ، یہِ کَریا؟ یہِ کَرِ نہٕ کِہیٖنۍ، ہیٚکہِ کٔرِتھ مگر یہِ کَڑِ گۄڈٕ لِباس نٮ۪بَر. یِہوٚے چھِ مِثال فرماوان مُفسِر، دَپان نٮ۪ماز مٲنۍتو یہِ چھےٚ صاف پاک لِباس اَکھ، یوٚتانۍ یہِ اِنسانَس زیرِ تَن چھےٚ، یوٚتانۍ اِنسان نٮ۪مازِ منٛز توجوٗ تھایہِ، توٚتانۍ ہیٚکہِ نہٕ یہِ بے حیٲیی قریٖب تہِ گٔژھِتھ کِہیٖنۍ تہِ. اَکہِ دۄہ آو کایِنات کِس نبی صلی اللہ علیہ وسلمَس پرٛژھنہٕ أتھۍ آیتَس مُتعلِق سوال، تۄہہِ چھا توجہ مےٚ کُن؟ أتھۍ آیتَس مُتعلِق گژھنہٕ گۄڈنٮ۪تھ کٔر نہ آیت تِلاوت خطبہِ مسنوٗنَس منٛز، أتھۍ آیتَس مُتعلِق آو سوال کَرنہٕ اَکہِ دۄہ تٔمِس نبی صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، قرآنَس منٛز حظ چھُ لیکھِتھ اِنَّ صلاتَ تنہا وغیرہ وغیرہ، اَتھ مُتعلِق فرمٲیتو رہنمٲیی تاکہِ نبی صلی اللہ علیہ وسلم. حضوٗرو فرمو ییٚمۍ سٕنٛز نٮ۪ماز نہٕ کٲنٛسہِ بنٛدَس بے حیٲیی تہٕ بُرٕ کامہِ نِش رُکایہِ سۄ چھےٚ نٮ۪مازٕے. گویا کہِ أمۍ اِنسان ٲسِن ژَتجِہَن پَنٛژاہَن ؤرۍ یَن نٮ۪ماز پٔرمٕژ، أمۍ چھُ بَظٲہری نٮ۪ماز پٔرمٕژ، اَتھ چھِ مُفسِر فرماوان سوٗرَتُن صلات، یہِ ہسا چھِ سوٗرَتٕے نٮ۪مازٕے پٔرمٕژ، سیٖرَتَن چھَنہٕ أمۍ یہِ نٮ۪ماز پٔرمٕژ کیٚنٛہہ، أمۍ چھِ بَشکلہِ پٔرمٕژ یہِ نٮ۪ماز، دُنہیٖکٮ۪ن لوٗکَن آو اَتھِ آسا یہِ چھُ نٮ۪ماز پَران، أمۍ کوٚر سجدٕ، أمۍ کوٚر رُکوع، اَسہِ گٔے 30-40 ؤری کٲنٛسہِ اِنسانَس وٕچھان نٮ۪ماز پَران، مگر حضوٗر علیہ السلام چھُ اَسہِ فرماوان، حضوٗر علیہ السلام چھُ اَسہِ فرماوان ییٚمِس شخصَس نہٕ نٮ۪ماز بے حیٲیی تہٕ بُرٕ کامہِ نِش رُکایہِ کِہیٖنۍ تہِ سۄ چھَنہٕ نٮ۪مازٕے، گوٚو نٮ۪ماز پٔرِتھ تہِ چھِ أمِس نٮ۪ماز پَرنٲوِتھ، نٮ۪ماز پٔرِتھ تہِ چھِ أمِس نٮ۪ماز پَرنٲوِتھ، کیٛازِ نٮ۪مازِ ہُنٛد مقصدٕے چھُ اَکھ اِنسان گژھِ بے حیٲیی تہٕ بُرٕ کامہِ نِش دوٗر روزُن، اَمیُک مقصدٕے چھُ یی. اَمہِ پَتہٕ چھُ فرماوان وۄنۍ حضرت ابن عباس رضی اللہ تعالیٰ عنہ أتھۍ آیہِ کٔریٖمَس مُتعلِق فرماوان، مُنکر مُراد چھُ اَتٮ۪تھ شِرک، مُنکر مُراد چھُ اَتٮ۪تھ شِرک، اور فحش مُراد چھُ اَتٮ۪تھ باقٕے گۄناہ یِم اِنسان کران چھُ، گوٚو نٮ۪ماز پَرن وول چھُ یُس حقیٖقی نٮ۪ماز پَرِ، خوشوٗ تہٕ خوشوٗ سان پَرِ، دِلَس منٛز یقیٖن تھایہِ مےٚ چھُ اللہ تعالیٰ وٕچھان، سُہ چھُنہٕ سوالٕے زِ سُہ کیٛاہ ہیٚکہِ کُنہِ گۄناہَس منٛز زانٛہہ مُبتلا گٔژھِتھ، اگر 40 ؤری 15 ؤری نٮ۪ماز پَرنہٕ باوجوٗد تہِ اِنسان تیُتھُے چھُ، زانُن گژھِ یہِ کٔرِتھ پَنٕنِس پانَس محاسبا، میٲنۍ کٕہٕنۍ نٮ۪ماز چھِنہٕ اللہ تعالیٰ ہَن تیٚلہِ قبوٗل کٔرمٕژ، کیٛازِ نٮ۪مازِ ہُنٛد مقصدٕے چھُ بہٕ گژھٕ صحیح بَچہِ پٮ۪ٹھ یُن. تہٕ یہِ اوس دوستو اَتھ آیہِ کٔریٖمَس مُتعلِق أسۍ مُفسِرِن کِرامَن ہِنٛدۍ جوابات عرض کران. اَمہِ پَتہٕ چھُ فرماوان اللہ تعالیٰ پارہ نمبر 3 سورہ بقرہ آیت نمبر 277 اندر، اللہ تعالیٰ فرماوان اِنَّ الَّذِينَ آمَنُوا وَعَمِلُوا الصَّالِحَاتِ، تِمو لُکو یِمو ایمان اوٚن اور بیٚیہِ یِمو نیک عملہٕ کَرِ، وَأَقَامُوا الصَّلَاةَ، بیٚیہِ یِمو نٮ۪ماز قٲیِم کٔر، بیٚیہِ یِمو نٮ۪ماز قٲیِم کٔر، پَتہٕ چھُ وَآتُوا الزَّکَات، بیٚیہِ یِمو زکات دِژ، زکاتَس سۭتۍ چھُنہٕ مےٚ موضوٗع آز، لَہُمْ اَجْرُهُمْ عِنْدَ رَبِّهِمْ، لَہُمْ اَجْرُهُمْ عِنْدَ رَبِّهِمْ، یِم شخصن ایمان اوٚن پَتہٕ اعمالِ صالح کَرن پَتہٕ نٮ۪ماز کَرن قٲیِم،
بیٚیہِ زکات دِژٕن تٔمۍ سُنٛد اجر چھُ کٔمِس برونٛہہ کَنہِ اِن دَ رَبِّہِم تٔمۍ سُنٛد اجر چھُ اللہ تعالیٰ ہَس نِش موٗجوٗد اور وَلا خَوْفٌ عَلَیْہِم وَلا هُمْ یَحْزَنُونَ بَروزِ قیامت نہ آسہِ أمِس نٮ۪مازِ گُزارَس کانٛہہ خوف تہٕ نہ کانٛہہ ڈر وۄنۍ یِمو احادیٖث مُبارکَن کُن بُخاری شریٖف جِلد نمبر اول حدیٖث نمبر چھُ ٲٹھ حدیٖث نمبر نبی برحق علیہ السلام وسلامو کوٚر حدیٖث مُبارک بیان ان ابی عمر رضی اللہ تعالیٰ عنہما حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہما چھِ بیان فرماوان حدیٖث فرماوان قال رسول اللہ صلی اللہ علیہ وسلم رسول پاک علیہ السلام وسلامو فرمو اکہِ دۄہ حدیٖث فرمو صحاب صٲبو بُنی الاسلام علی خمسن دیٖن اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ یُس سون یہِ مذہب چھُ یُس اسلام چھُ یہِ صاف تہٕ پاک دیٖن چھُ امِچ بُنیاد چھُ نبی فرماوان کٔژن چیٖزن پٮ۪ٹھ پانٛژن چیٖزن پٮ۪ٹھ چھِ سانہِ دیٖنٕچ بُنیاد کۄم حظ یا رسول اللہ صلی اللہ علیہ وسلم فرماوان شہادت اللہ الہ الا اللہ و ان محمد رسول اللہ صلی اللہ علیہ وسلم امہِ سانہِ مذہبُک امہِ سانہِ دیٖنُک امہِ سانہِ اسلامُک یُس گۄڈنیُک پِلر چھُ سُہ گوٚو کلمہِ طیبہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم دیٖنٕچ گۄڈنِچ بُنیاد چھِ یِہے مگر سۭتی چھُ میون کایناتُک پیغمبر آخر الزمان صلی اللہ علیہ وسلم فرماوان دوٚیِم پِلر چھُ وَإِقامِ الصلاۃ سانہِ دیٖنٕچ دوٚیِم بُنیاد چھےٚ نٮ۪ماز قٲیِم کَرٕنۍ پَرٕنۍ نہٕ کینٛہہ نٮ۪ماز قٲیِم کَرٕنۍ پَرٕنۍ کیاہ مطلب گٔے تہٕ قٲیِم کیاہ مطلب گٔے پَرٕنۍ مطلب گوٚو اَڑیو تیٚلہِ عیٖذ دۄہ تھٲومٕژ پٔرِتھ چھا با اَڑیو تھٲومٕژ تیٚلہِ ؤریَس پٮ۪ٹھ عیٖذ دۄہ پٔرِتھ زٕ رکعت پَرنُک مطلب گوٚو اَڑیو ٲڑۍ تھاوان جُمعہ پٮ۪ٹھ جُمعہ تام پٔرِتھ پَجَک جُمعہ دۄہ زٕ رکعت فرض تہٕ بَزراے مگر حضوٗر چھُنہٕ فرماوان ییٚمہِ نٮ۪ماز پٔر ییٚمہِ نٮ۪ماز قٲیِم تھٲو قٲیِم مطلب گوٚو یَتھ نہٕ زانٛہہ سٹاپ یی یَتھ نہٕ زانٛہہ بٔندِشی گژھِ یۄس نہٕ عبادت زانٛہہ رُکی اِقامت اِقامت یعنی یۄس کَنٹِنیوٗ روزِ پرٛاسٮ۪س مَرنہٕ کِس دَمَس تانۍ ییٚمہِ نٮ۪ماز قٲیِم تھٲو یہِ کٔژِم بُنیاد چھےٚ دوٚیِم بُنیاد اور وَقتا اِز زکات سانہِ دیٖنٕچ ترٛیٚیِم پِلر یُس چھُ ترٛیٚیِم بُنیاد یۄس چھےٚ یہِ گٔے زکات ادا کَرٕنۍ یۄس فرض آسہِ گٔمٕژ وَل حجُ وَصَوْمَ رَمَضان بیٚیہِ حج کَرُن تہٕ بیٚیہِ ماہِ رمضانَس روزدَر روزُن پانٛژھ بُنیاد فرمایہِ حضوٗر علیہ الصلوۃ والسلامُ اَتھ حدیٖثَس منٛز وۄنۍ کَرو ذرا غور أسۍ چھِنہ دُنیٲوی اعتبار کانٛہہ عمارت بَناوان چھِ حظ بَناوان کِنہٕ کِہیٖنۍ مسجِد شریٖفسٕے پٮ۪ٹھ دِمو مِثال یَتھ چھِ ژور پِلر آسان یا پانٛژھ پِلر آسان بُنیاد چھِ ہر کُنہِ چیٖزَس بُنیاد چھےٚ ہر کُنہِ چیٖزَس یَتھ مسجِد اگر بُنیاد چھِ ژورَن لَبَن پٮ۪ٹھ مگر سٲنِس دیٖنَس چھِ بُنیاد پانٛژَن چیٖزَن پٮ۪ٹھ گوٚو بُنیاد مطلب کیٛاہ گوٚو اگر یہِ بُنیاد گِراوو دیٖن مۄکلیو تٔتھۍ سۭتۍ نعوذ باللہ من ذالک ییٚمۍ شخصَن کلمہٕ پٔرِتھ نٮ۪ماز ادا کٔرنہٕ کِہیٖنۍ سُہ کٔرِن پنٛنِس پانَس پانَے محاسبہ بُخاری شریٖفُک حدیٖث چھُ حضوٗر چھُ فرماوان نٮ۪ماز قٲیِم کَرٕنۍ چھےٚ دیٖنٕچ بُنیاد ییٚمۍ نہٕ نٮ۪ماز قٲیِم کٔر کِہیٖنۍ تٔمۍ کیٛاہ گِرٲو نعوذ باللہ من ذالک تٔمۍ گِرٲو دیٖنٕچ بُنیاد ییٚمۍ دیٖنٕچ بُنیاد گِرٲو نعوذ باللہ من ذالک تٔمِس کُس حُکُم لَگہِ وۄنۍ ییٚلہِ اوترٕ وسیٖم رِضویَن شَتوُہَن آیتَن اِنکار کوٚر ضِمنَن قرارَس مےٚ پیوٚو ضِمنَن یاد ییٚلہِ اوترٕ وسیٖم رِضویَن کٔژَن شَتوُہَن آیتَن ووٚن تٔمۍ نعوذ باللہ من ذالک کیٛاہ دوٚپُن یِم کٔڑِو علیاذ باللہ قرآن منٛز نٮ۪بر دُنیُہُک ہر کانٛہہ مُسلمان گوٚو تَمہِ ساتہٕ کیٛاہ ووٚنُن ہر کٲنٛسہِ مُسلمان دوٚپُکھ یہِ ہسا چھُ رٲفِظ یہِ ہسا چھُ مُشرِق یہِ ہسا چھُ کٲفِر یہِ ہسا چھُ مُرتد ہر کانٛہہ ووٚتھ وۄتھُن تہِ اوس ضروٗری کیٛازِ شَتوُہَن آیتَن یُس اِنکار کَرِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ حُکُم ضروٗری مگر اَمہِ وقتہٕ کہِ مُسلمانہٕ میٛانہِ جوانہٕ میٛٲنۍ موجی بیٚنہِ کوٗری تہٕ باشعوٗر مُسلمان بایو تُہۍ أسۍ کیٛازِ چھِنہٕ پنٛنِس پانَس محاسبہ کَران وسیٖم رِضوی تول اَسہِ اوترٕ شریعت کِس ترازوَس پٮ۪ٹھ حالانکہِ سُہ بَنیو کٲفِر وۄنۍ مگر ییٚمہِ ساتہٕ تٔمۍ شَتوُہَن آیتَن اِنکار کوٚر تَمہِ ساتہٕ تُلتھَن ژےٚ سُہ یَتھ شریعت کِس ترازوَس منٛز سُہ دِتھَن کٲفِر قرار مگر پنٛنِس پانَس کَر محاسبہ نبی چھِ فرماوان نٮ۪ماز قٲیِم کَرٕنۍ چھے دیٖنٕچ بُنیاد ییٚمۍ نہٕ یہِ نٮ۪ماز وۄنۍ ادا کٔر کِہیٖنۍ مےٚ چھُ نظرِ گوٚمُت قرآنہِ پاکَس منٛز چھُ اللہ تعالیٰ ہَن ترٛیہِ شیٖتَن جایَن نٮ۪مازِ ہُنٛد ذِکِر کوٚرمُت وسیٖم رِضویَن کوٚر شَتوُہَن آیتَن اِنکار ییٚمۍ نہٕ اَکھ نٮ۪ماز جان بوٗج کَر ترق کٔر ترٛیٚیہِ شیٖتَن آیتَن کوٚر أمۍ ہمیشہ اِنکار وۄنۍ کُس حُکُم لگاو پنٛنِس پانَس پٮ۪ٹھ وۄنۍ کَر اِصلاح گۄڈٕ پنٛنِس پانَس بیٚیہِ کِس پٮ۪ٹھ اوٚنٛگُج تُلنہٕ برونٛٹھ کَر پنٛنِس پانَس اِصلاح بہٕ چھُسا صحیح کِنہٕ کِہیٖنۍ ییٚلہِ قرآنہِ مجیٖدَس بے حُرمتی کَرنہٕ آیہِ چارو طرف گٔے مُسلمان
مطلب کھڑا دوپ قرآن پاکس گئی بے حرمتی مگر زاچا اس غور کورمت خبر سان دس مات قرآن پاکس بے حرمتی گسان بے حرمتی گئی نا ورق تو بس نعوذ باللہ اس کرو زالو یم بلکہ زالو پتہ بدر اس مسلمان ات قرآن پاکس سران کت گئی اس قرآن مجید فرماون تریشی تن جائن وَاقِيمُوا الصَّلَاةَ وَآتُوا الزَّكَاةَ وَأَقِيمُوا الصَّلَاةَ وَآتُوا الزَّكَاةَ تریشی تن جائن قرآن پاکس من حالانکہ اگر اکسی جائے کیا تو پتہ سی فرض مگر تریشی تن جائن اللہ تعالیٰ بیان فرماون نماز کریو قیم زکاة دیو یہ انسان من نماز پر تمس کیا منو تم گروہ تریشی تن آئے کریم مطلب بنیاد گرو تھے اہم دس مطلب اہم دس اسلام اذا واتان تکلیف واتان اور یہ بے نمو یہ دین بنیاد گراوان وہ گڑ کرو دوستو پنس پانس محاسبہ سان دس مہ دینس کن رنگ زخ واتان سان دس مہ دینس کن زیادہ نقصان واتان گڑ کرو انشاء اللہ پن پان صحیح گڑ کرو پن پان نمازی حوال عرض کر ام پہ حدیث بات مرات المناجی اندر حدیث ان ابی ذر رضی اللہ تعالیٰ عنہ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ بیان فرماون ان النبی صلی اللہ علیہ وسلم قال دپان ٹوٹ نبی علیہ الصلوۃ والسلام کیا فرماون خرج فی الشتاء والورق یتحافت اک دہ درو کائنات پیغمبر آخر الزمان صلی اللہ علیہ وسلم سردی ہند موسم اس میون نبی درو نبر صلی اللہ علیہ وسلم سردی ہند موسم اس من اور فخرج بخدن من الشجرہ اور ام سٹ سچ ام واو سچ کل پہ کلن پہ پن وتر پتھر ام سٹ سچ ابو ذر غفاری فرماوان نبین فرمو مے اے ابو ذر فقال یا ابا ذر اے ابو ذر غفاری رضی اللہ تعالی عنہ قلت لبیک یا رسول اللہ دپن باوس حاضر رسول پاک علیہ السلام سی خدمت من حاضر حسن ساک محبوب صلی اللہ علیہ وسلم ولیو حس کیا فرموس اے ابو ذر غفاری قال ان العبد المسلم یس اخ مسلمان بند یس اخ مسلمان بند لیسلی صلاة یرید وجہ اللہ یس اخ انسان پانچ وقت نماز ادا کران مگر صرف اللہ تعالیٰ سن خاطر صرف اللہ تعالیٰ سن خاطر تم سن مثال چھا فشاحت عنہ ذنوبہ یت کلس کن نظر یت کن سٹ سک ونکس پن وتر پتھر پیوان یمن کلین یتھے کن تمس انسان سن گناہ پیوان تہند وجود من پتھر اس پانچ وقت نماز ادا کر شباش کس وقت پانچ وقت نماز ادا کر کت کن پیوان تمس گناہ پتھر یت کن کل پن وتر پیوان پتھر کلین ہند پن وتر پیوان ٹھٹ وز پتھر مگر اتھ کرزو خیال یہ ونو اس ون مولوی صبن گناہ پیوان پتھر کانس حق تو گناہ کبیرہ معاف گسان یہ کر عرض گناہ سر سر گسل آپ گو گناہ صغیرہ بیا گو گناہ آپ گو اگر کنس سند گن تعلق آس حقوق العبادت سی سہ گناہ توتان معاف گسان یوت کال نس سہ رائج کرون بیا گو حقوق العاف بیا گئی اللہ تعالیٰ سن حقوق مثلاً نماز ترک کریں کن گناہ من مبتلا روزن تم گئی اللہ تعالیٰ سن حقوق تمن گناہ من اگر انسان ملوث آس لکٹ گناہ معاف ہکان نماز کی برکت گھ لکٹ گناہ معاف مگر بیا گوس حق گمت پتہ یہ مسجد شریف من امہ موجوب مولوی صبن ہن حدیث نماز کی برکت سے نماز گناہ معاف گسان مگر کون گناہ مفسر فرماوان صغیرہ گناہ لکٹ گناہ بڑ گناہ نا کی اگر کنس حق گمت گوڑ سہ رائج کر گوڑ تمس معافی منگن گوڑ تمس پن حق واپس دن اگر کنس پہ ہٹمٹس پہ تہمت چلائم گوڑ تم سن سہ تہمت دور کریں گوڑ تمس معافی منگن سہ رائج کر تیل گو پتہ اللہ تعالیٰ برہ کن توبہ کر تم گناہ کم مٹان گناہ صغیرہ نماز سے مٹان کم گناہ صغیرہ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان انہ سمع رسول اللہ صلی اللہ علیہ وسلم حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان ارائیتم لو ان نہر باب احدکم دپان نبی کریم علیہ الصلوۃ والسلام فرمو اک دہ صحاب صبن من اے صحابیو اگر حد تہندس گھر کس براندس نش یا گھر کس دروازس نش اخ نہر آس شبا اخ نہر آس یعنی کول آس اہن حظ حل یکسل فیہ کل یوم خمسن پتہ آس یہ شخص پریت دہ پانچ مرتبہ سران کران اتھ کول نش کول آس دور کی کول آس گھر کس براندس نش یا دروازس نش پانچ مرتبہ آس سران کران نبی چھ صحاب صبن فرماوان اے صحابیو حل یبکا من زرع شائن کیا امس شخصس روزان جسمس پہ مل صحاب صبو کور بیان قالوا لا یبکا من زرعہ شائن نہس کا محبوب صلی اللہ علیہ وسلم اس دوس پانچ مرتبہ غسل کر کل نش بیس کول گھر براندس نش یا دروازس نش تمس کتنے روز جسمس پہ مل نبی چھ فرماوان
قال فذلك مثل الصلاه الخمس يعني صحابو يهي مثال حچ پانچن وقت نماز ہنس یوس شخص پانچن وقت نماز ادا کرے ام سنس وجود اس مچن کہیں تی گناہ روزا پانچن وقت یوس نماز ادا کرے اور نبی فرماون یمح اللہ بہن الخطایا ام سن تمام خطا یم چ مٹاون اللہ تعالی پنی فضل کرم سے تو دوستو کیا گو ثابت مگر مفسر فرماوا جت کیا اس فرمون نبیان اجت کوالی بجائے کیا اس فرمون رکرون یہ کیا اس فرمون نبیان صلی اللہ علیہ وسلم یہ سندس گھر کس دروازہ سے شکرول آسی نہر کیا اس فرمو کوال کیا اس فرمو آج شاری نے حدیث و شرح قرمت فرمو چونکہ اگر نبی بھائی ہیں کرول یس گھر سے جاسی کریل اس نشو آب آسان سخت مشکل سشکے ماں گوڑ کھالون حاصل کری چکے ماں پاس استعمال کرن کوالی شنسد دکھا کیوان کوالی شکا آرام سانی انسان غسل کری لہذا کریت ذریعی چو بنان مفسرین کرام جی یہ کہتے نستا وجود دیوان یسی نماز اس پانس وقت دوہس ادا کرنے کی مثال چاہ گو پانیس پانس مغفرت کرناوی پانیس پانی گوانا بخچاو چو یوتا سہل زنچو کوالی منز سراند کرن مطلب مثال چاہ دیسی حضور بے کوس کول یس پانی گائی کی سراند اس نشائی یا پانیس درواز اس نشائی رواہ احمد صدر چو حدیث گاہ ان عبداللہ ابن عمر بن آس رضی اللہ تعالیٰ عنہ حضرت عبداللہ بن عمر آس فرماون ان النبی صلی اللہ علیہ وسلم کائنات پیغمبر آخر زمان صلی اللہ علیہ وسلم فرماون انہ ذکر الصلاۃ یوما دوحق بنیاو کائنات نبی صلی اللہ علیہ وسلم کے صحابہ سب من ایک دو نماز ہن ذکر کران مرحبا کیو نماز ہن ذکر فرماون فقال من حافظ علیہا کانت له نورا و برہانا کائنات پیغمبری آخر زمان صلی اللہ علیہ وسلم چی بیان فرماوان اک دو صحاب صاحبن منز بیان کران نماز متعلق فرموک میانو جانسار صحابو فرموک فقال من حافظ علیہا یس شخص پانچن وقتن نمازن حفاظت کری یس شخص پانچن وقتن نمازن حفاظت کری کانت له نورن و برہانا وَنَجَاتًا يَوْمَ الْقِيَامَةِ یہ نماز ہا بن امس بروز قیامت پگہ نور بے بن امس خاطر برہان یعنی دلیل اور بے وَنَجَاتًا يَوْمَ الْقِيَامَةِ بے بن امس خاطر قیامت دو یہ نجات ذریعہ کیا کیا ترے چیز پر میں حضور ہوں یوں شخص پانچ وقت نمازن حفاظت کرے کیا کیا بنی اخ بنی امس خاطر نور گاش پگہ بروز قیامت بے بنی برہان یعنی دلیل بن امس جنت اس آسن خاطر بے بن امس خاطر نجات ذریعہ کم دہ بروز قیامت فرمک ومن لم یصلی ومن لم یحافظ علیہا یم شخص نہ بن پانچ وقت نماز ادا کر کہ تم سن مثال فرمو لم یکن له نورا تم سن خاطر اس بروز قیامت نور یہ کہ یم شخص نے نماز حفاظت کر تم سن خاطر اس ان گوٹ پگا تم سن خاطر بنی یہ نماز نہ پڑھن بنی بروز قیامت تمہ شخصس خاطر ان گوٹ یس نمازن پانچن حفاظت کرے اور لہو نورن و برہانا نہ تم سن خاطر پگا نور تکی نہ بنی تم سن خاطر کا دلیل یہ اور نہ بنی بروز قیامت تم سن خاطر یہ نجات ذریعہ بلکہ نبی چھ اخ بد خبر دیما بین موجز فرماوان مع قارون و فرعون و حامان یوہے بین موجز بد پگا حامان اس یوہے بین موجز بد پگا فرعون اس یوہے بینی مجھ بات پگا ابی بین خلفت یعنی مناکر سے بات پگا یہ پھراؤنن منیاو انا ربکم العالا بچوس اللہ تعالی نعوذ باللہ من ذالکا تمسی پھراؤنن سے چھ پگا جائے مجھ بینی مجھ تو دوستو قابل گور چھو مشکوا یاد فاروق اعظم رضی اللہ تعالی عنہ سنس دورہ خلافت اس مدد زین اک پگا آئی دو امس اس کالس پہ تیل یعنی تیل بانوس اک مدد اس تیل حض یہ پیو اچانک پتھر اور زمین چھنا زمین مکلوئی تیل چھت یعنی وہ جزم ہوئی من یہ گئی شکایت کرنے حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ وسیش حضرت بازا سے کی جائے تیل ہے گئی ازبا یہ پیو میں یہ تیل بان پیو میں پتھر اور صاحب کو زمین اسنا جزم میں آز گئی سپنوں تیل واپس کہ باش میں گئی سپنوں تیل واپس فاروق اعظم رضی اللہ تعالیٰ عنہ سو جود خات امیز زینی ہے دفعہ سنیا نیا تج جائے تک تیل پیو مچی یہ خات راو تج زمین کس ٹکڑا سکر اور یہ فاروق اعظم رضی اللہ تعالیٰ عنہ پن دست مبارک سے خط لوگ خط اس من لکھا فاروق اعظم رضی اللہ تعالیٰ عنہ فرموس اے زمین کی ٹکر امس غریب اس پن تیل واپس امس پن حق واپس ورنہ چھ پائی کیا انجام کرے با کہ حض
benim o iş dafnalıydı. Şabaş, ah benim o iş dafnalıydı. Eti agar ne misafir falan vapas. Zemin yutuyu arz buz hatasver, ben duru değil vapas. Dugun meşhuri yut musibat, mad yun ki, zimmehani kotrçi, bol bur kabar. Zi agar menis vücudasın, ah benim o iş dafnalıydı. İşte dostu benim o iş. Emsin kotr naşpaga nur, naşpaga najar. Hazrat Jabir radiyallahu ta'ala anhu farmavan tot nabi pak alayhi salatu wasalam farmo bainal abdi wa bainal kufr kufrast bandas darmiyan kufrast bandas darmiyan chu akai farak sabas go tarku salat namazun tarak karu go kashir pat agar samjho namaz yash namaz ish bandas dewar bandas kufrast darmiyan yani insan namaz tarak kar nabi chu farmao ish akhu chu kashir ish akhu chu نماز تارک کرن مول چھو کفر تو دوستو پنس حالس پر دیو نظر بہور چھو گسان بچی کسور بہور یا بہور چھو گسان بچی از روی شریعت چھ امی ساتھ امی سٹ نماز فرض گسان اس کیا چھو اس شتر ور چھ جی ور گور جوان امی سن پاتھ ہی آسان فرائض کیا گئے واجبات کیا گئے سنن کیا گئے نماز آداب کیا گئے اور شخص چھو اڑ چھ ونن اڑ افراد دما ہے اس چھ نماز پران کیا مولوی سو ونن نماز پڑھو نماز سری پران ان کا چھ پران دما بوش گاری پران مے ہاون سو پوس مفتی چھ تے اجازت دیوان گئی کمس مردہ نماز کمس مردہ گئی نماز مسلمانن بہچم مسجد شریف اس من جماعت واجب یہ واجب یم تارکور صبح نہ بنا گھر چتے مفتی ان دیت اجازت گئی نماز پڑھنس گئی ہک انسان صرف یا سنت پر یا نوافل پر فرض نماز واجب ماسن ادا کرن یہ بچ یہ چھ مسجد شریف اس من کیاس کی بخاری شریف حدیث چھ اخری حدیث کا بارس نبی کریم علیہ الصلوۃ والسلام فرمو ان رسول اللہ صلی اللہ علیہ وسلم ابو ہریرہ فرماون فرماو والذی نفسی بیدہ نبی چھ فرماون صلی اللہ علیہ وسلم صحابہ سبن فرمو اے صحابہ سبو قسم چھم تہند قدرت یم سنس قبضس من میون روح مبارک چھ میون ملک یچ جان مبارک چھ نبی چھ فرماون ثم امر بالصلاۃ فیوزن لها نبی فرماون اکی شخص اس منابت سے پرد بان اکی شخص اس منابت سے پرد بان اور بیکس بیس صلاتی بیکس شخص اس منابت سے پرنے جلے ماز بخاری شریف اس منجو حدیث نبی چھو فرماون باسا منہا اکی شخص اس پرد بان بیکس شخص اس منابت سے پرنے جلے ماز آنس دلی بان کود گئی چھو تی نبی چھو فرماون ثم اخالفو الی رجالین نبی چھو فرماون خطن ٹائم او سارم ساتھ یا مغرب ٹائم حدیث غرابی چھ فرماون نبی درا پان کوتھس گس تاک نبی چھ فرماون بغس تمن لوکن ہند گھر تمن انسان نش گس با لا یشھدون الصلاتا یم نفر نہ ونی نماز مز حاضر گئی جماعت پرنے خاطر گو نبی درا یور تمن نش کمن نش یم لوکن من نماز ادا کرنے خاطر مسجد من تشریف نبی درا پان اور اور نبی جس اخ بات خبر فرموک فاحرک علیہم بیوتہم تمن لوکن دمہبن نار خشلک رس گھر بے نماز پنس پانس کر خیال چی آمت صرف بومر پر نما ارسل نا کا الہ رحمت العالمین اے نبی چھ رحمت العالمین نبی چھ شمی المسلمین سوئی چھ بے شک تحفظ کا انکار مگر یمن حدیثن کن چھ نظر تھاؤن اگر نہ بہ شامن نماز من حاضر گوس جماعت پرنے مسجد من آوس میون گھر چھ پانے پنو دست مبارک چھ زالان نبی بخاری شریف حدیث گو کیا گو ثابت امی حدیث چھ گو ثابت بے نماز گھر چھ تل دسان زانن زالن من کس چھ زانن بول چھ نبی پنے دست مبارک سے اللہ تعالیٰ بنائینا اس باصلا اللہ پاک چھو پارا نمبر کنتر سورہ مدثر اسمن امن بے نماز ہن تذکر کران اگر جائے فرماون ما سالککم فی سکر یل پگا نماز قرآن پاک کن احکامات ان پیٹھ عمل کرن ویل یل پگا جنت اس گسن یم جنتی کرن عرض پگا یم جنتی فرماون کمن جہنمین ما سالککم فی سکر اے جہنمیو تو کم چیزن واتنیو یا جہنم اسمن تابل چھو میں کن تُہ کم چیزن واتنو یا جہنمس من فرمون واپس کرن یم جہنمی بیان قالو لم نکو من المسلین یم جہنمی ونن ودان ودان امن جنتین دبا ساتو قالو لم نکو من المسلین اشنبا اشن نماز پرن والیو منس اشن نماز پرن امی چیزن بنائیس کف من فی سکر ام واتن یا جہنمس من وہ کسا نماز ضروری ہر ایک اس بالک چاہے بچ چھو یا بچی چھو بہور گوئی یا تہور گوئی امس پہ نماز امی سات فرض یم بائک من آسان یم پیر آس حاصل یم پیر اس وظیفن سے وقت گزاران اس وظیفن سے ونان فلان وظیف دیت فلان وظیف دیت مے ناب کارس نش نیو اخ وظیفہ
بس پیر ناؤز باللہ من ذالک کیا مگر شریعت وزیب دیمو بتایا شریعت وزیب چھو تھوڑا بہت تلک مگر حقیقت اس کیا کرو حقیقت اس کیا کرو حقیقت چاہیے نماز چھ گسان بہ وری پہ فرض کر یم شخصن وہی وری پہ لج نماز پڑھن اوتن وری ہن نماز چھ مس اک اک وقت نہ والے بلکہ علماء کرام چھ فرماو یہ بنیں کاپیا یہ کریں تمن سارنی ٹائمن حساب اخ اخ نماز ہاں سنت اگر نہ پڑھ پروا چھ نہ تم یم ہنس قزا نماز چھ گمت اوتن وری نہ ون وری ہن علماء کرام چھ فرماو اک ڈائری پہ لکھن یہ کوس کوس نماز چھ من مس گمت سو نماز چھ والے من نہ کو گو یمس بچارس وی وری ہدایت کر اللہ تعالی بہ وری چھ گمت اگر شریعت نماز فرض اوٹن وری نماز تا کوتا ٹائم لگ اگر یہ اکوئی بہ ٹائم پائے اوٹ وری لگن تس ون نئی بین دت یوت کیا بلکہ ماہ رمضان اوٹ تہ اس چیز چھ دوستو فرض کر اللہ تعالی اس پہ اتہ چل دلیل اس ذہن گمت تبدیل اس ون بس اون پیر صوب بس اس گمری ہند گنہان گھس مز مغفرت بنن مے پرداس ختم شریف آن ختم شریف نش کرن فرض نش کرن واجب نش سنت نش مستحب سو چھ اخ مستحسن عمل سو چھ اخ بہترین عمل تخ کرن بہ انکار کیا مگر یہ ذہن بناون ختم شریف پرن سی گئی مے تمام گناہ معاف یہ دوستو خیال باطل بلکہ اخ ختم شریفس چھ اس فلسفی یہ اس سانو بزرگان دینو تھومت اخ کہم اس کران یا ختم شریف مطلب اس ختم یعنی گنہان اس ختم گناہ اس گسان ختم مطلب کیا اس یا گرس من ختم شریف مجلس اس بروٹ گسان منعقد پتہ اس وتان مول صوب گرکن تمام افراد اس واز پران یہ اس اخ اسلامی مجلس مگر اس کیا بنومت اس بنومت یوت کال نہیں کوکر آس ترام پہ سلے پھر کس ختم کہین تھے یہ کیا چھ یہ بےوقوفی یہ سید سود بےوقوفی یہ ذہن غلط بناؤن ختم شریف بناؤن ذریعہ بس ون تائم دستگیر صوب پگہ پولیس راتس دستگیر صوب تار تمسی پولیس راتس اس دستگیری بنومت آس تمی دستگیرن فرمو بینم اس گھس دفناؤن لیٹرین ہندس دروازہ وہ کیا کر چی دستگیر صوب پہ صرف کہان دون یاد شاہ علی اللہ کی جی اور دستگیر صوب یاد پہ یم تمو تعلیمات دس بنیاد طالبنس یم تمو نصیحت فرمائے وائز فرمو تمن وائزن پہ دوس وائز پکو ہاں سو الگ سوال تم چھ مسلہ گئی حمبلی اس مسلہ گئی حنفی اس ہکو نہ تہد فیق اپلائی کر مگر یم تہد ملحوظات آن نصیحت آن تمن پہ سارے مسلمان عمل کریں چاہے حنفی چھ شافعی چھ مالکی چھ حمبلی ہر کانس خاطر چھ مگر فیق ہکو نہ دستگیر صوب پڑھ چونکہ اس فیق لحاظ کیا امام ابو حنیفہ علیہ رحمۃ اللہ متعلق ون چھ قرآن پاکس من مشہور تو معروف آئے کریم اللہ تعالیٰ فرماو فوائل للمصلین تمن نماز گزارن خاطر ٲسن وٲل شباش تمن نماز گزارن خاطر ٲسن کم یم پنہ نماز ضائع چھ کران مفسرین فرمو نمبر اکھ تم لوک یم نماز چھ پران امہ موجود زِ ثوابچ امید چھ تھوان کیٚنٛہہ یمے لوک چھ پگہ پٔرتھ نماز پٔرتھ تہ آسن پگہ یم فوائل للمصلین وٲلس فلا پران مگر عذاب کہ ڈر نہ یم ول یتھے کٔنۍ چھ پران نماز لائٹ دی نما پنہ جایہ ولسا امہ سۭتۍ کیٛاہ گژھِ نمبر ترٛےٚ چھ مفسر فرماوان ترٛیم شخص گوٚو سُہ فوائد المسلم کہِ زُمرس منٛز یی سُہ یُس نماز چھُ پران مگر وقت ژھٕنان ضایہِ کٔرِتھ وقت مطلب مۄکلٲیِتھ ظہرُک وقت اوس اوٚتانۍ یی ہے ظہر مگر امہِ پتہٕ عصرس منٛز گوٚو سٲری چھِ أتھۍ زُمرس منٛز یِوان ترک کرن وٲلۍ سٕنٛز چھنہٕ وۄنۍ کتھٕے ییٚتہِ چھُ خۄدا فرماوان فوائد المسلم وٲل یِن تِمن نماز گُزارن یِم پانٛژھ وقت پرن مگر تِم کٕم آسن یِم مطلب یہِ آسان کران اتھ بے وقتہٕ آسان پران ثوابٕچ اُمید آسان نہٕ تھاوان عذابہِ خۄدایس آسان نہٕ کھوژان یا یِم ریاہ کٲری خٲطرٕ آسان عبادت کران کیازِ ریاہ کار چھُ یہِ چھُ شِرکہِ خفی کران یہِ چھُ لۄکُٹ شِرک کران یہِ ریاہ کار امہِ تَوے فرمو قرآن مجیٖدن اِنَّ شِرک اللہ ظُلم عظیٖم شِرک یُس چھُ شِرک یہِ چھُ ظُلمہِ عظیٖم یہِ چھُ ظُلمہِ عظیٖم سورُے لُقمانس منٛز تہٕ بس دوستو ٲخری کتھ کرٕ بہٕ تُہنٛزِ عرض امام ابو حنیفہ رحمت اللہ علیہ فرمان کُس پنُن مذہبُک امام حظ امام ابو حنیفہ رحمتہ اللہ فرماوان یُس شخص بے نماز آسہِ یُس شخص ییٚتی گژھِ نہ وۄنۍ فٲصلہٕ کُس چھُ حنفی تہٕ کُس چھُ منفی اکھ گوٚو حنفی بیٛاکھ گوٚو منفی ماینس بۄنٕے زیٖرو تہِ نہٕ کِہیٖنۍ ییٚتی گژھِ مےٚ آز فٲصلہٕ امام ابو حنیفہ علیہ رحمۃ اللہ فرماوان یُس شخص بے نماز آسہِ یہِ گژھِ قٲد کرُن یہِ گژھِ تھاوُن تھاکے پھُکرٕے اتھ قٲدس منٛز یُتھ کال أمۍ سُنٛد زُو نیرِ یہِ کُس چھُ فرماوان امام عظم ابو حنیفہ امام مالک تہٕ امام شافعی چھِ فرماوان اکوے قول فرماوان بے نماز چھُ فاسق تہٕ فاجر یہِ گژھِ سارے عام ژھُنُن قتل کٔرِتھ بے نماز اور امام احمد بن حنبل رحمتہ اللہ علیہ چھِ فرماوان بے نماز چھُ یُس یہِ بے نماز چھُ یہِ ہسا چھُ سیٚدِ سیوٚد مُطلقن کٲفِر ییٚتٮ۪تھ یہِ لگیو یہِ گژھِ مطلب قتل ژھُنُن کٔرِتھ کیازِ یہِ چھُ تُہنٛدِس حُکمس منٛز یِوان یہِ چھُ کٲفِر سٕنٛدِس حُکمس منٛز یِوان
دوستو یہی امید تھو اس یہی آش تھو بہ ہر کانہ مسلمان پنہ جائے پنس پانس کرو محاسبہ کیاز کہ اس میں موضوع اس آج یہ مسئلہ کی موضوع کی نماز پڑھن اہل حدیث اس نماز پڑھن بریل اس نماز ہر کئی مطلب فکر اس پڑھن یہ سارنی پائی یہ کہیں کلفی مسئلہ یہ ہر ایک مسلمان اس پر فرض ہے یہ سو عبادت یس بیس بدل نق وس جناز پہ یہ سو عبادت یس اعتکاف وال سن پہ بیس بدل نق وس کیاز اعتکاف سنت علی الکفایا یہ بانگ ہند پہ اک پر بانگ تو بستی گئی آزاد یہ اعتکاف ات پہ اک پر اعتکاف بستی گئی آزاد یا جناز کور اخ تو گام کور آزاد یہ اکس فرد بشرس پہ فرض اکس فرد بشرس پہ گو نماز پرو مگر کت پرو با جماعت پرو مسجد شریفس من حدیث تھو یاد بخاری من اگر نئی بہ نماز پڑھنے خطر دروس میون نبی پانے تمس گھر والس نار دن خطر ون کتا اہمیت نماز دبو تمام عباتن ہند سرمایہ چھ تمام عباتن ہند جامع عبادت یہ نماز اللہ تعالیٰ بنین اس باصلات وما علینا الا البلاغ المبین بجاہ النبی الکریم صلی اللہ علیہ وسلم السلام علیکم ورحمۃ اللہ وبرکاتہ.